یکھ پرنیے چھ۔ ڈکھ پامن نکھ تھاو کنیے، ڈیکھ پرنیے چھ۔ شوٗبوٕنۍ چھکھ لوٗبوٕنۍ یے، ڈیکھ پرنیے چھکھ۔ یُس کرِ گُنگُل تہٕ سُے کرِ کرٛاو، ووٚن شیخ نوٗر دیٖنن۔ سیٖنہٕ سِپر چھکھ کُنۍ زٔنۍ یے، ڈیکھ پرنیے چھکھ۔ شوٗبوٕنۍ چھکھ لوٗبوٕنۍ یے، ڈیکھ پرنیے چھکھ۔ ہو استان دٔچھ گنڈی گنڈی ہے، زایکھ ماجہِ مٲلِس۔ ویسران کوے چھکھ چند چھنیے، ڈیکھ پرنیے چھکھ، ڈیکھ پرنیے چھکھ، ڈیکھ پرنیے چھکھ۔ عامر، عامر، ییٚمہِ کوٹھرِ ہُنٛد دروازٕ چھُ چانہِ باپتھ بنٛد۔ اگرے ژٕ زِندٕ روزُن چھُکھ یژھان، صاف صاف وَن، ژےٚ کُس چھُے باس؟ باس آسہِ کُس چھُ باس؟ یعنی راجوَس چھےٚ۔ پتہٕ روٗد سوال میانہِ زِندٕ روزنُک۔ ژٕ موٗدُکھ تُلان۔ أسۍ ژےٚ سۭتۍ چھِ۔ عامر، یہِ چھُنہٕ میانہِ کتھِ ہُنٛد جواب۔ ژٕ وَن تہٕ مےٚ، ژٕ کٔمۍ سُنٛد نفر چھُکھ؟ ڈرایور، مےٚ چھُنہٕ۔ بہٕ وَنہٕ، آ، یور بہٕ وَنہٕ، بہٕ وَنہٕ۔ یور۔ یور۔ مےٚ ترٛاو یَلہٕ۔ یوٚتام نہٕ وَنَکھ، ژٕ کٔمۍ سٕنٛدِ باپَتھ چھُکھ کٲم کران؟ یور۔ بہٕ چھُس اَصلُن صٲبنہِ خٲطرٕ کٲم کران۔ اَصلَن؟ ژٕ کُس گوٚو اَصلَن؟ سُہ چھُ مُلازمت کران ڈی ایس پی صاحب، چھُ تَس اَصٕل پٲٹھۍ زانان۔ عامر، عامر، صاف صاف وَن۔ کٔمِس کُس چھُ برٛاوُن شُگر سپلاے کران؟ یاور، خۄدا گواہ۔ آ، وَن عامر، وَن۔ یاور، خۄدا گواہ چھُم، مےٚ چھَنہٕ خبر۔ یہِ چھَم خبر زِ سورُے مال چھُ تِہنٛدِس آفسہٕ کِس سٹورس منٛز آسان۔ یی چھُ مےٚ ووٚنمُت۔ یاور، کیٛاہ دٔلیٖل؟ ووٚن نہٕ کینٛہہ؟ آ جناب، کینٛہہ کتھٕ ہٮ۪ژن وۄنۍ۔ مگر مےٚ نِش کھوٗژِ نہٕ زبان۔ کیٛاہ اوس؟ یاور، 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 کیٛاہ دٔلیٖل؟ یاور، یاور، پکھ برٛونٛہہ، پکھ۔ آ میڈم، أمِس آو بیٚیہِ چکر۔ یہِ اوس نا عامرس انٹراگیشن کران۔ ژےٚ کیٛازِ وُچھُتھ نہٕ پانہٕ عامرس؟ یہِ کُس چھُ اندر؟ میڈم، میڈم، مےٚ پرٛژھومس، مگر مےٚ نِش تھوٚو نہٕ تٔمۍ گوٕے۔ أمِس نِش کوٚر نہٕ ژےٚ انکشاف؟ یُتھُے مےٚ أمِس پرٛژھُن ہیوٚت، تیُتھُے آو میڈم أمِس چکر۔ یاور، یاور۔ یاور، بہٕ حظ رِفت۔ وٕچھِو مےٚ کُن۔ مےٚ نہ چھُنہٕ کِہیٖنۍ اَتھِ یِوان۔ مےٚ چھُ أچھَن اَنہِ گوٚٹ ہیوٗ۔ یاور، کینٛہہ نہ چھُنہٕ پَرواے۔ چاو دوٗر نظر۔ مُژراو أچھ۔ بہٕ چھُس وۄنۍ ٹھیٖک۔ گۄڈٕ زَن آیو نہٕ مےٚ بوزنٕے کینٛہہ۔ یہِ ؤنۍتَم، تُہۍ کَر آیوٕ؟ بہٕ آیَس وٕنی۔ Are you all right now? Yes, I am okay. Madam, یاورس چھِ اچانک چکر یِوان، لہذا پَزِ اَسہِ أمِس سۭتۍ سۭتۍ روزُن۔ أمِس چھُنہٕ کانٛہہ پرواے۔ مِس علی، مےٚ چھُ وٕنہِ تہِ دٮ۪ماغ نژان۔ عامرس نِش یُس راز درٛاو، سُہ چھُ طوٗفان۔ کیٛاہ؟ کیٛاہ ووٚن عامرن؟ اسلم خانٕے چھُ اَمہِ گینگہِ ہُنٛد سرغنہ تہٕ سُے چھُ سانٮ۪ن نوجوانن منٛز یہِ ڈرگس پھٔہلاوان۔ کُس اسلم خان؟ سُے ما ییٚمِس نِش ژےٚ فِکر مےٚ کیٛاہ نوکری خٲطرٕ انٹرویو دِژمےَ؟ آ میڈم، آ۔ دَپان، تٔمۍ سٕنٛدِ دفتر پٮ۪ٹھ چھُ سورُے ڈرگس سپلاے گژھان۔ کٔرِتھ۔ کٔرِتھ۔ آز آو مےٚ موقعہٕ ظُلُم تہٕ ظُلمہِ سُنٛد موٗل پرٛاٹنَس۔ مےٚ چلے، پگاہ صُبحس برابر 10 بجے پیٚیہِ اسلم خان نِس آفسَس منٛز کَتھ۔ انسپکٹر علی، یاور۔ جناب۔ ییٚمہِ دفترُک پرٛٮ۪تھ کانٛہہ حصہٕ ژھٲنٛڈِو۔ اسلم خان آسہِ ییٚتی کُنہِ جایہِ چھُپِتھ۔ جلدی کٔرِو۔ اَسا یور۔ ییٚتہِ وٕچھ کیٛاہ چھُ۔ چھُنا سُے انٹرویور یُس کینڈیڈیٹن رِشوت چھُ منٛگان، تِمن ٹٮ۪سٹ چھُ ژَٹان۔ جناب، بہٕ چھُس بے گۄناہ، بے گۄناہ۔ اسلم خان کَتہِ چھُ؟ جناب، مےٚ چھَنہٕ پَتہ کُس کیٛاہ۔ اسلم خان کَتہِ چھُ گَرِ؟ مےٚ چھَنہٕ اسلم، کُس اسلم؟ میڈم، میڈم، ییٚتہِ درٛاو یہِ ڈرگس۔ بیٚیہِ وٕچھِو یِم کاغذات۔ واہ۔ ڈرگس۔ کاغذات۔ یاور، ژےٚ پٔرتھٕ یِم کاغذات؟ آ میڈم، تَوَے أنِم تۄہہِ برٛونٛہہ کُن۔ یاور، یِم کاغذات چھِ اسلم نہِ پھانسہِ خٲطرٕ پوٚٹ ثبوٗت۔ یِم تھٲیِو پانس سۭتۍ۔ ژےٚ ووٚنتھٕے نہٕ میانہِ کتھِ جواب۔ یاور، پکنٲوِن یہِ پانس سۭتۍ۔ أمِس کرٕ بہٕ پانے پرٛژھٕ گر۔ یاد چھُ یاور علی، ییٚلہِ أسۍ انٹرویو دِنہٕ باپتھ یتھ دفترس منٛز آیے؟ ییٚلہِ بہٕ انٹرویو دِنہِ یور ژایَس۔ ویل، یُس پھیرٕ چٲنِس فارمس چھُ، سُہ چھُ ہنا مُشکِل پہن۔ وۄنۍ گوٚو، اکھ وتھ چھےٚ۔ اسلم صٲب، ابا جی یَس پتہٕ چھِ گرِچ سٲرٕے ذِمہٕ وٲری مے پٮ۪ٹھ۔ پلیز، مےٚ کٔرۍتو مدد۔ مےٚ روزِ تُہُنٛد یہِ احسان وُمرِ یاد۔ ویل رفت، آز چھُ کمرشل وقت۔ کچھ لے، کچھ دے۔ مگر اسلم صٲب، میانہِ یِم degrees. Only papers. صرف کاغذات۔ رفت، بہٕ دِمے ژےٚ اکھ مشورٕ۔ ہرگاہ تۄہہِ مونوٕ، آپ کی لائف بن جائے گی۔ Sure sir, why not? سر، تۄہہِ نے ووٚنوُے نہٕ۔ وۄنۍ کیٛاہ چھُ بوزُن تہٕ کیٛاہ چھُ کرُن؟ میڈم، تُہۍ کمن گۄتن گٔیوٕ؟ کینٛہہ نہٕ۔ چلو۔ میڈم، یِم چھِ تۄہہِ فوٹوگرافس۔ Good. Very good. Inspector Ali, یِم فوٹوگرافس چھِ تِمنٕے کینڈیڈیٹن ہٕنٛدۍ، یِم بلیک میل کرنہٕ چھِ آمٕتۍ۔ خٲر، بیٚیہِ ما اوس اَتہِ کینٛہہ؟ نہ میڈم، خاص نہٕ کینٛہہ۔ یاور، پکناوُن ژٕ یہِ۔ باقٕے سامان تُلہٕ بہٕ پانے۔ ٹھیٖک حظ چھُ۔ پٔکِو میڈم۔ تہِ گوٚو ٹھیٖک، مگر ییٚمِس چپرٲسِس کیٛاہ کرو؟ جناب، مےٚ چھُنہٕ کُنہِ تہِ چیٖزُک علم، نہ چھم خبر زِ ییٚتہِ کیٛاہ چھُ سپدان۔ بہٕ چھُس أکِس ہوٗنۍ سٕنٛدۍ پٲٹھۍ آسان دروازس پٮ۪ٹھ۔ ادٕ مےٚ حظ یہِ حُکُم کران چھِ، تٔتھۍ حظ چھُس بہٕ عمل کران۔ مےٚ چھِ خبر ژٕ چھُکھ بے گُناہ، مگر تھاووتھ کتہِ؟ مےٚ چھُ باسان، یہِ تھاوون ییٚتی۔ بِلکُل۔ یتھ دفترس منٛز کُس یی، ییٚتہِ کُس نیرِ، ژٕ کرکھ سٲرٕے خبر مےٚ۔ ٹھیٖک حظ چھُ۔ یاد تھٲوزِ، مےٚ کرکھ خبر۔ تُلناوُن سا یہِ۔ چلو، لے چلو اس کو۔ چلو۔ مگر میانہِ حضرت صٲبا، کرتم رٲچھ رفاقت، میانٮ۪ن کورٮ۪ن تھٔز کُرسی تہٕ بوٚڑ عزت دیُتُم۔ کرتم یِمن کُلہِ گُلکٮ۪ن گُلن سان رٲچھ، تھٔز کُرسی سوزتکھ، تھوٚد عہدٕ دِتکھ۔ میانہِ آغا، یِہوٚے ولی کٲمِل اوٚنمَے ؤسیٖلہٕ، میانہِ صٲد پادشاہ، کَرُم پنٕنۍ یٲری۔ دُنیاہَس چھُکھ یٲری کران، تِہِنٛدی خٲرات کر تہٕ میانٮ۪ن کورٮ۪ن۔ میانہِ آغا، منٕکۍ مُراد کرتکھ پوٗرٕ۔ میانہِ رِشتَس اوسُم بوٚڑ بوگ، کرتس رٲچھ۔ میانہِ ببا، ببہٕ سُنٛد مُستہٕ ترٛوٗر کرتکھ۔ ہاوتم یِہُنٛد بہار۔ بوٚڑ بوگ سوزُکھ، رُت بوگ سوزُکھ۔ میانہِ آغا، دِلٕکۍ ارمان کرتم پوٗرٕ۔ میانہِ ببا، آمیٖن۔ یا حضرت صٲد صٲبا، میٲنۍ نیک حاجاتن چھکھ با عمل۔ مےٚ دیٖزِ یتھ قومس خدمت کرنس منٛز دشمنن پٮ۪ٹھ فتح۔ میانہِ آغا، مدتس روزتکھ۔ تقدیٖر بخشتکھ میانٮ۪ن کورٮ۪ن۔ میانہِ صٲب صٲبہ، یا اللہ۔ ڈیزی دیدی۔ آمیٖن۔ آمیٖن۔ السلام علیکم امی جان۔ وعلیکم السلام۔ میانہِ صٲب صٲبہ، کوتاہ جان گوٚو، از اوٚنتھنم سورُے عیال پانس برونٛہہ کنہِ۔ میانہِ آغا، کٔرٕکھ رٲچھ تہٕ رفاقت۔ ممی، سانہِ خٲطرٕ تہِ مٔنٛگزیو۔ کرتم رٲچھ تہٕ رفاقت یتھ سٲرسٕے آلس عیالس۔ میانہِ آغا، ژھٕنتم تھزرس تہٕ بجرس جاے یِمن کورٮ۪ن۔ میانہِ صٲب صٲبہ، یزتھ ہا تھٲوزٮ۪م، بہٕ ہا لگے بلاے۔ میانہِ آغا۔ ییٚتہِ تہِ بیٚہہِ نہٕ یہِ سۄکھٕ سان۔ جسمہِ ہُنٛد چھُ دیدی صٲب صٲب زیادٕ بوزان۔ تُہۍ کٔرِو پانہٕ ؤنۍ کَتھ باتھ، بہٕ پَرو توٚتام نٮ۪ماز۔ کاش، یِم نیٚبرٕ تہِ آسہٕ ہن لُکھ یُتھُے بوے بنٛدُت ورتاوان، کوتاہ جان گٔیو۔ ژےٚ ما چھےٚ خبر زِ میڈم صاحبہ چھِ یِمو کتھو نِش بے خبر؟ مےٚ چھُ ژےٚ گۄڈٕنیتھٕے ووٚنمُت، یہِ چھُ لاکھوں میں ایک۔ بِلکُل، تہِ چھُ مےٚ گۄڈٕنیتھٕے خبر۔ اچھا، بِہِو تُہۍ کٔرِو کتھ باتھ، بہٕ یِمو روحی وٕچھِتھ۔ وَن ژٕ مےٚ، ژٕ کیٛاہ سوٗنٛچُتھ؟ کَمیُک؟ خانٛدرُکُے، بیٚیہِ کَمیُک؟ وٕچھ، مٔمی کوٗتاہ شوق چھُ، مگر ؤنتھٕے چھے نہٕ ہٮ۪کان بِچٲر۔ وُنہِ گوٚو نہٕ میون مقصد پوٗرٕ۔ مقصد، مقصد، مقصد۔ بہٕ تھٔچِس یہِ بوٗزِتھ۔ وٕچھ، زِندگی تہِ چھُ کانٛہہ مطلب تھاوان۔ خانٛدر کٔرِتھ تہِ گژھی ژےٚ پَنُن مقصد پوٗرٕ۔ ژٕ کُس رُکاوی؟ مگر پتہٕ پیٚیہِ مےٚ بیٚیِس ماتحت روزُن۔ تِکیٛازِ اکھ جان گرٕ واجِنۍ چھِ سۄے آسان، یۄس پرٛٮ۪تھ وِزِ پننِس خاندارس ماتحت روزِ۔ ناے، بہٕ نے مانَے نہٕ۔ وٕچھ، آز چھُے ژےٚ مےٚ وعدٕ کَرُن ییٚتھۍ دربارَس منٛز۔ مےٚ تہِ چھُ شوق چانہِ خانٛدرُک۔ وٕچھ، جاوید صٲب تہِ اوسُے تی وَنان۔ کیٛاہ اوس وَنان؟ دَپان ہے اوس، بہٕ چھُس نہٕ ہٮ۪کانٕے رِفت دیدی ؤنِتھ۔ تٔمِس حظ چھُ بَڑٕ شوق چانہِ خانٛدرُک۔ پَتہ چھے، اَکہِ دۄہ ووٚنمَس مےٚ، ژےٚ کیٛاہ چھُے زِندگی منٛز ٹوٹھ؟ ژےٚ چھُ پَتہ کیٛاہ ووٚنُن؟ کیٛاہ ووٚنُن؟ دوٚپُن، مےٚ چھِ زِندگی منٛز زٕے چیٖز ٹٲٹھۍ۔ اَکھ روحی تہٕ بیٚیہِ دیدی ہُنٛد خانٛدر۔ ہے بایو، ہے آمازا چھُس راہہِ خدا دِیِو کینٛژھا۔ ہے بایو۔ جناب، ہورٕ چھُ پکان راجو۔ اچھا، مےٚ دِزِ اِشارٕ۔ جناب۔ ہے بایو، ہے راہہِ خدا کینٛژھا۔ ہے بایو، ہے راہہِ خدا کینٛژھا۔ ہے بایو، ہے راہہِ خدا کینٛژھا۔ آ، بہٕ کَرٕ اَتھ پٮ۪ٹھ غور۔ No, no, it's my job, it's my duty. کینٛہہ چھُنہٕ پَرواے۔ Okay, thanks for calling. ہے بایو، ہے دِیِو نا راہہِ خدا 5 رۄپیہِ۔ دِیِو نا راہہِ خدا 10 رۄپیہِ۔ یاور، یہِ کُس مُجرِم چھُ؟ جناب، یہِ گوٚو سُہ مُجرِم، ییٚمہِ سٕنٛدِ رٹنہٕ سۭتۍ سارنٕے سمگلرن تۭر پھٔٹ۔ میڈم، میڈم، یہِ چھُ راجو، اسلم خانٕنۍ بیٚچھوٕنۍ۔ از مٲنۍتو، اسلم خانس ژٔٹ مےٚ زیچھِ نٔر تھپھ۔ مگر ژٕ کیٛازِ چھُکھ کُنُے زوٚن نیران؟ ژےٚ چھے نا خبر، ژےٚ چھُے اچانک چکر یِوان تہٕ پتہٕ چھُکھ یِوان لاینہٕ۔ نہ میڈم، نہ۔ وُنہِ مَرٕ نہٕ بہٕ۔ بہٕ مَرٕ نہٕ توٚتَتھ تام، یوٚتَتھ تامَتھ نہٕ بہٕ یِم سٲری مُجرِم گِرفتار کَرَکھ۔ تہٕ تِم، یِمو مےٚ یہِ چکر کھول۔ بیٚیہِ تھاوو بیٛاکھ کَتھ تہِ ؤنِتھ۔ بٲے سُنٛد مَرُن چھُ تیٚلہِ شوٗبان، ییٚلہِ تٔمِس بیٚنہِ چاندَس پٮ۪ٹھ آسہِ۔ You are great, یاور۔ ژےٚ دِمَے نہٕ مرنہٕ۔ راجو، ژےٚ آسی خبر زِ تُہٕنٛدۍ سٲری نفر گٔے اَکہِ اَکہِ گِرفتار۔ چٲنۍ تہِ ٲسٕم سٮ۪ٹھاہ طلب۔ زبردست۔ شُکر خۄدایَس کُن۔ ظُلمُک بیٚیہِ اکھ رٲیُل گِریو۔ اسلم خان کتہِ چھُ؟ مےٚ چھُ آز برونٛٹھ 20-25 دۄہ سُہ وُچھمُت۔ تَنہٕ چھُم نہٕ تَس نِش کانٛہہ تہِ رٲبطہٕ سپدان۔ اگر نہٕ مےٚ برونٛہہ کنہِ اصلیت پیش کرکھ، تیٚلہِ آسہِ چون انجام سٮ۪ٹھٕے بد۔ اس لیے گژھِ مےٚ برونٛہہ کُن تی وَنُن، یَتھ مُتعلق سوال آسہِ۔ بوٗز؟ اسلم خان کَتہِ؟ چون باس۔ ڈی ایس پی صاحب، اگر مےٚ اسلم خانس مُتعلق کینٛہہ خبر آسہِ، تیٚلہِ کَتہِ آسہٕ ہا بہٕ گِرفتار سپُدمُت؟ راجو، یہِ چھُ غلط، بِلکُل غلط۔ ہے، بہٕ زانو نا تُہۍ فن پارٕ۔ وَن، وَن پوٚز پوٚز، تی روزی جان۔ مےٚ ووٚن نا زِ مےٚ چھُنہٕ آز کل تَس سۭتۍ کانٛہہ تہِ رٲبطہٕ۔ میڈم، میڈم، تُہۍ دِیِو مےٚ اِجازت، بہٕ وَنناوَن یہِ سیکنڈَن منٛز سورُے۔ ییٚلہِ عامرَن ووٚن ماجہِ ہُنٛد دۄد تام، یہِ چھُ تَس ساٹھ۔ مےٚ چھُ ژےٚ پٮ۪ٹھ ناز۔ کر وۄنۍ ژٕ آرام۔ أمِس ہٮ۪مہٕ بہٕ پانے جواب۔ حوالدار، نِیوُن یہِ لاکَپَس منٛز۔ آ، پَکناو ذرا۔ اگر یہِ یاور صٲب ترٛاوی نا یَلہٕ، میڈم صاحبہ گٔے نہٕ یَلہٕ ترٛاوَن واجٮ۪نۍ۔ بہٕ خۄدا تُلی لِچھِ لِچھِ ماز چُمچہٕ سۭتۍ۔ مےٚ کر اَتھ ترٛاوُن؟ وَن ژٕ، پوٚز پوٚز، کیٛاہ دٔلیٖل چھِ؟ حوالدار صٲب، مےٚ ووٚن نا گۄڈَے زِ مےٚ چھَنہٕ آز تَتھ مُتعلِق کٕہٕنۍ تہِ خبر۔ مےٚ چھا زُو خراب؟ مےٚ چھَنہ خبر ڈی ایس پی صاحبہ تہٕ مُجرِم سٕنٛدِ خٲطرٕ ملکن موت سُنٛد روٗپ۔ بس ہے، گژھو تٔمِس۔ مےٚ کیٛاہ؟ مےٚ چھُ حُکمس تعمیٖل کَرٕنۍ۔ آو مگر، اَدٕ اسلم خان۔ غرض، کوٚت حض چھُ گژھُن؟ اندر چھُم اژُن۔ ہے صاحب جی، یہِ ہسا چھُ کُس تام دپان بس اندر۔ السلام علیکم۔ وعلیکم السلام۔ مےٚ اوس میڈم یژھان کھُن۔ ادٕ بجہِ خوشی سان۔ ہا، ٹھٔہر حض، یوکُن روز حض۔ أسۍ کیٛاہ حض مُجہِ چھا کڑان ییٚتٮ۪تھ؟ نہ، ژےٚ یے ووٚنُتھ۔ مےٚ کیٛاہ ووٚنمَے؟ گژھ سا اندر۔ ووٚنمَے؟ ویسے کٲم کیٛاہ چھےٚ؟ ہے، چھَم ضروٗری کٲم۔ آسہِ نہٕ ژےٚ نِش وننس وار۔ ژٕ ما چھُکھ کٲنٛسہِ مُجرمس آمُت سُفٲرِش کرنہِ؟ باسان چھُم یزتہٕ وول نفر چھُکھ۔ وٕچھ حض، اکھ مشورٕ دِمے۔ کیٛاہ؟ وٕچھ حض، اگر ژٕ کٲنٛسہِ سُفٲرِش کرنہِ آمُت چھُکھ نا، پوٚت کھوری نیر واپس۔ یہِ گٔے ہنگہٕ منگہٕ، بٔلۍ بنہِ کرا کُلی لتہِ۔ ژےٚ چھے نہٕ خبر بہٕ کُس چھُس۔ کتھ گژھِ کرٕنۍ ہمیشہٕ تمیٖز سان۔ شوٗبوٕنی چھے، لوٗبوٕنی۔ ڈیٚکہٕ پرٛنہِ چھے۔ شوٗبوٕنۍ چھے، لوٗبوٕنۍ ؤنۍ یے۔